حدیث پاکٕکۍ الفاظ چھِ، فرمو رسول اللہ، ان حضور فی مجالس الذکر، ان بے شک، حضور شٲمِل گژھُن، فی مجالس الذکر، تتھ مجلس منٛز یتھ مجلس منٛز ذکرِ خدا گژھان آسہِ۔ ؤنِو سٲری، یتھ مجلس منٛز ذکر اللہ، ذکر رسول اللہ گژھان، اتھ محفل منٛز یُس آو، اتھ محفل منٛز یُس بیوٗٹھ، ان حضور فی مجالس الذکر افضل من 1000 رکعت۔ اتھ محفل منٛز بِہُن چھُ أمِس بیٚہوَن وٲلۍ سٕنٛدِ خٲطرٕ تیوٗت بہتر، افضل من 1000 رکعت، 1000 رکعت۔ 1000 رکٲژ نفل نماز۔ بولو سب لوگ محبت سے۔ 1000 رکٲژ نفل۔ یوٗت ژےٚ تتھ 1000 رکٲژس ثواب میلہِ، تیوٗت ثواب اگر ژٕ تتھ مجلس منٛز بیہکھ، یتھ مجلس منٛز ذکر اللہ، ذکر رسول اللہ صلی اللہ علیہ وسلم بیان کرنہٕ یِوان آسہِ۔ یہ تو آپ کے لیے سعادت مندی ہے، خوش قسمتی ہے۔ میں آپ سب لوگوں کو مبارکباد دیتا ہوں، دل کی عمیق گہرائیوں سے بہت زیادہ مبارکباد دیتا ہوں کہ آپ لوگ آئے، آپ لوگ بیٹھے اس میں۔ وافضل من، اتھ ذکر اللہ محفل منٛز بِہُن، افضل من عیادت 1000 مریض، عیادت 1000 مریض۔ اتھ ذکر اللہ محفل منٛز بِہُن، بیہون وٲلِس تیوٗت ثواب، تیوٗت ثواب، زن ہیٚژٕتھ سیٚدِ سیوٚد 1000 مریضس خبر۔ 1000 مریضس۔ یہ تو بھائی صاحب آپ لوگ جانتے ہیں، جو صبح کو مریض کی عیادت کے لیے جائے تو شام تک عیادت کرنے والے کے لیے 70,000 ملائکہ مقربین دعا کرتے ہیں۔ یُس خٲلی أکِس مریضس خبرِ، کٔرِو پانے خیال، ییٚمۍ وۄنۍ 1000 بٮ۪مارس خبر ہیٚژ۔ کۭتیاہس؟ یہ بھی آپ کے لیے خوش قسمتی ہے، بیٹھنے والوں کے لیے یہ بھی خوش قسمتی ہے، مبارک ہے، آپ بیٹھے ہیں اس محفل میں۔ خاص کر میرے جوان بھائیوں کو صدہا مبارک۔ زن ہیٚژ 1000 بٮ۪مارس خبر۔ بیٚیہِ فرموو کٔتھۍ سۭتۍ، وافضل من 1000 جنازہ۔ سوچتے جانا بھائی صاحب، جو سمجھے تو میری طرف سے گزارش ہے، دوسروں کو سمجھائیے۔ جو سمجھے، دوسروں کو سمجھانا۔ وأفضل من ألف جنازة۔ زن کوٚرُتھ 1000 جنازٕ ادا۔ کوتاہ؟ خبر یاد چھا، پوٚرمُت آسِوا نہ آسِوا پوٚرمُت۔ یُس اکھ جنازٕ پران چھُ، سون دیٖن، سون، یُس اکھ جنازٕ پران چھُ، تٔمِس چھُ میلان أکِس کوہِ اُحدس برابر ثواب۔ أکِس کوہِ اُحدس۔ 5 منٹ کا کام ہے بھائی صاحب، ایک کوہِ اُحد کے برابر ثواب تو لے جا۔ مگر سُہ تہِ کوتاہ بختہٕ بوٚڑ، یُس وۄنۍ برابر جنازٕ پٔرِتھ مڑگُزارس تامتھ گوٚو، اتہِ کوٚرُن قرار، ییٖتِس کالس صٲحب دفن کرن۔ امہِ پتہٕ اگر واپس آو، یہِ آو دۄن کوہِ اُحدن برابر ثواب ہٮ۪تھ۔ کۭتِس؟ دۄن کوہِ اُحدن برابر۔ ہاں؟ بھائی، آدھے گھنٹے کا کام ہے۔ ہاں؟ اتنا تو لے کے جا۔ ہاں؟ آدھا گھنٹہ میں آپ سے مانگ رہا ہوں، آدھا گھنٹہ۔ ہاں؟ اتنا تو لے کے جاؤ، عصر پڑھ کے تو جاؤ، تو اتنا لے کے جاؤ۔ جو لے کے جائے بھائی، دوسروں کو سمجھائے۔ مگر یُتُے یوت نہٕ کینٛہہ، بیٚیہِ کیٛاہ فرماوان اللہ تعالیٰ سُنٛد حبیب حضرت محمد عربی؟ صحابو کوٚر عرض، یا رسول اللہ۔ صحابو کوٚر عرض، ما غنیمة، یاد رکھنا، ما غنیمة مجالس الذکر۔ ہتہٕ حض اَسہِ ؤنۍتو ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یُس یِمن ذکر اللہ محفلن منٛز بیٚہوان، أمِس کیٛاہ میلان؟ اتھ بدلہٕ أمِس معاوضہٕ۔ شاباش، شاباش، شاباش۔ اتھ بدلہٕ أمِس معاوضہٕ، أمِس بیٚہوان وٲلِس یہِ بیوٗٹھ صبح پٮ۪ٹھ۔ وۄنۍ نعتُک نبی صلی اللہ علیہ وسلم فرماوان، غنیمة مجالس الذکر الجنة۔ لے کے جاؤ بھائی، لے کے جاؤ میرے جوان بھائیو، لے کے جاؤ۔ یُس یُس یِمن ذکر اللہ محفلن منٛز بیٚہوان، تٔمِس کیٛاہ نفع میلان، تٔمِس کیٛاہ بینِفٹ میلان، تٔمِس کیٛاہ فٲیدٕ میلان، تٔمِس کیٛاہ بدلہٕ میلان؟ کٲیناتُک نبی صلی اللہ علیہ وسلم فرماوان پانے، حدیثٕکۍ الفاظ چھِ، غنیمة مجالس الذکر الجنة۔ ذکر اللہ کی محفل میں بیٹھنے والو، جنت تو لے جاؤ۔ ارے، ذکر اللہ کی محفل میں بیٹھنے والو، جنت تو لے جاؤ، کوئی قیمت تو آپ کو نہیں دینا۔ بیٹھنا تو ضرور ہے بھائی صاحب۔ سودا ہو رہا ہے بھائی صاحب، سودا ہو رہا ہے۔ آؤ، لے کے جاؤ بھائی صاحب۔ میرے جوان بھائیو، جوانی میں تو سودا کرو بھائی نا۔ ہیں؟ مفت میں مل رہا ہے بھائی صاحب، بیٹھو تو سہی بھائی۔ اللہ اکبر۔ بیٚیِس حدیث پاکس منٛز کیٛاہ فرمو آقا نامدار حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمو، یُس یتھ محفل منٛز، اب میں بھی بولوں، آپ بھی بولو، یُس یتھ، اب سب لوگ بولنا، یہِ یُس یتھ پہرا رچھِ ہنا، دیٖنٕچ کتھ ہیٚچھ، أمِس میلیو تیوٗت ثواب، جنت تہِ میلیو، تیوٗت ثواب میلیو۔ اگرے تھوڑا بہت دیٖنٕچ کتھ ہیٚچھ، تیوٗت میلیو، تیوٗت میلیو، یہِ گوٚو تیوٗت آباد، یوٗت أمِس نمازِ خۄفتن پتہٕ قیامس میلہِ تا صبح۔ تا صبح۔ رٲتۍ راتس روٗزِن قیامس منٛزٕے۔ رٲتۍ راتس چھُس نہٕ آرام ترٛاوُن کینٛہہ۔ یوٗت ژےٚ رٲتۍ راتس قیامس، اسے یاد رہے گا آپ لوگوں کو، یوٗت رٲتۍ راتس ژےٚ قیامس، ؤنِو جوانو جوٲنی سان، یوٗت رٲتۍ راتس ژےٚ قیامس، تیوٗت ثواب۔ اگر أکِس پہرس علمِ دیٖن، مگر تُہۍ تہِ کۭتیاہ خۄش قسمت چھِو، مےٚ چھُ بار بار تُہی یاد پٮ۪وان۔ یُس صبح پٮ۪ٹھَے شام تامَتھ درٛاو، ییٚمۍ اکھ دۄہ دیُت وۄنۍ برابر علمِ دیٖن ہیٚچھنَس۔ کوتاہ؟ تَلہ لولَن ؤنِو۔ کیٛاہ فرمووُکھ؟ یُس أکِس دۄہَس برابر، ؤنِو تُہۍ تہِ۔ ؤنِو بُزرگو بڑِ بڑِ، یُس أکِس دۄہَس علمِ دیٖن ہیٚچھِ۔ کیٛاہ ہیٚچھِ؟ یوٗت أمِس 90 دۄہن روزن۔ کٔژن دۄہن؟ یاد رکھنا، یاد رکھنا۔ کٔژن دۄہن؟ 30 تہٕ 30، 60، 30، 90 دۄہن یوٗت ژےٚ ثواب میلی کنٹِنیو روزٕ تھاونس، تیوٗت ثواب میلی ژےٚ اگر ژٕ خٲلی أکِس دۄہس علمِ دیٖن ہیٚچھکھ۔ أکِس دۄہس۔ ارے بھائی، دامن تو پھیلاؤ نا، کتنا لینا آپ کو؟ کبھی گرے مت، گرانا مت میرے بھائی صاحب، مفت میں مل رہا ہے، آپ کو کوئی معاوضہ نہیں دینا ہے، ہاں؟ آپ کو روپیہ نہیں دینا ہے۔ ہاں، اتنا تو آپ کو ضرور دینا ہے، یہاں بیٹھنا ہے۔ ہاں؟ کوتاہ وۄنۍ یوٗت 90 دۄہن؟ کٔژن دۄہن؟ زُوا وندو بڑِ بڑِ ؤنِو۔ یہِ روزن۔ ہاں، شاباش، شاباش، شاباش۔ تیوٗت ثواب میلہِ۔ کیٛاہ؟ بیٚیہِ تہِ کۭتیاہ خۄش قسمت چھِو۔ من تلا آیةً، سبحان اللہ۔ من تلا آیةً من کتاب اللہ کانت لہ نورا یوم القیامۃ۔ واہ، کیا بات ہے، خدا کی قسم۔ ارے میرے آقا کے کلام کو تو دیکھو نا بھائی صاحب، کلام تو بہت ہے بھائی صاحب، بہت کلام ہے بھائی۔ آقا کا کلام تو اس کا کوئی جواب نہیں، آقا کا کوئی جواب نہیں تو آقا کے کلام کا کہاں جواب ہوگا؟ فرمووُکھ، ییٚمۍ اکھ آیہِ تلاوت کوٚر، ؤنِو تُہۍ تہِ۔ تلہ بُزرگو بڑِ بڑِ ؤنِو، ییٚمۍ اکھ، کانت لہ نورا یوم القیامۃ، یہِ بنیو أمِس پرن وٲلۍ سٕنٛدِ خٲطرٕ قیامتُک دۄہ گاش۔ قیامتُک گاش بنیوس، گاش۔ ہاں؟ گاش۔ ہاں؟ اِنسانس گژھِ روزُن ہمیشہِ گاش۔ ہاں؟ میٲنِس جوانس گژھِ آسُن ہمیشہِ گاش۔ ہاں؟ ییٚمہِ اَکٲے آیت تلاوت کٔر، ؤنِو اللہ چھُے، تٔمِس بنیو یہِ آیہِ قیامتٕکۍ دۄہ۔ ہتا یُس وۄنۍ پرٛٮ۪تھ دۄہ 10 10 آیت پرِ، ژےٚ وَنوے نہٕ زیادٕ پَرُن کینٛہہ، گژھ 10 10 آیہِ پَر۔ ژٕ وٕچھ ییٚلہِ زیادٕ زیادٕ ژٲنٛگِس تیٖل ترٛاوو، کِہیٖنۍ چھُنہٕ سمجھ یِوان وۄنۍ۔ میٲنۍ کتھ چھنہٕ سہل سہل سمجھ یِوان کینٛہہ۔ اتھ چھِ دۄیہِ ترٛیٚوَے عناصر تھاونہِ یِکُن۔ ییٚلہِ زیادٕ زیادٕ تیٖل ترٛاوو ژٲنٛگِس، ییٚلہِ زیادٕ زیادٕ ترٛاووس، اللہ، یہِ دی گاش۔ شاباش۔ یہِ دی؟ دی نا؟ دی حض کِنہٕ نہ؟ تَلہٕ سٲری ؤنِو۔ ؤنِو جوانو، یہِ دی؟ یہِ دی؟ اللہ۔ أسۍ کۭتیٛاہ کٲہِل بنے، أسۍ چھِنہٕ 10 آیتن تہِ تِلاوت کران۔ اگر أسۍ خٲلی نِندرِ ؤتھِتھ صُبحن آسہو 10 آیتن تِلاوت کران، بنیو نا گاش؟ وَن وۄنۍ کوتاہ خۄش قسمت چھُ۔ ژےٚ کوتاہ میلیو؟ ہا، ژٕ گوکھ آباد واللہ۔ واللہ گوکھ ژٕ میانہِ بایا آباد۔ سبحان اللہ۔ اللہ تعالیٰ کرِ وۄنۍ ییٚمہِ یور تہِ انشاءاللہ آباد۔ الغرض، بہٕ یِمہٕ پننِس موضوعس کُن۔ اللہ رب العزت کیٛاہ فرماوان؟ إما يبلغن۔ أکِس پہرس علمِ دین ہیٚچھُن۔ یہ بات ہے بھائی صاحب، أکِس پہرس علمِ دین ہیٚچھُن تیوٗت ثواب، زن کوٚرُتھ رٲتۍ راتس قیام۔ زن کوٚرُتھ۔ اب سیکھ کے جانا، رب دپان، إما يبلغن، ونان کمن؟ کیٛاہ چھُکھ ونان؟ ہیٚچھناوان کیٛاہ چھُکھ؟ يبلغن۔ پننٮ۪ن ٹاٹھٮ۪ن بندن ونان رب، دپان چھُکھ، میانیو بندو، ییٚلہِ ہا واتن تۄہہِ نِش۔ گۄڈٕ بوٗزِو، بلغ یبلغ بمعنی پہنچنا، پہنچنا۔ ییٚلہِ پکان پکان واتن تۄہہِ نِش۔ مےٚ دوٚپ، خداوندِ قدوسا، یہِ کٔمِس چھُکھ ونان؟ کُس ییٚلہِ واتہِ، کٔمِس نِش واتہِ؟ سمجھ آوا؟ سمجھ آوا؟ کِنہٕ بہٕ وَنہٕ بیٚیہِ؟ کٔمِس نِش واتہِ؟ کُس واتہِ؟ تِمنٕے وَنہٕ بہٕ، تِمنٕے، یِمن نِش یہِ ووت، یِمن نِش یہِ، اما کُس ووت؟ رب دپان، ییٚلہِ تۄہہِ نِش واتہِ، عندك الكبر۔ یاد تھٲیزیو، عندك الكبر۔ او، یہِ ہا ونان اولادس، یہِ ہا ونان اولادس، رب چھُس دپان، ہتا اولادا، ییٚمہِ ساتہٕ ژٕ تھنہٕ پیوٚمُت چھُکھ، اگر ہا وۄنۍ یہِ ووت ژےٚ نِش، عندك الكبر، ژٕ اوسُکھ تیوٗت خۄش قسمت، ژےٚ لوٚبُتھ یہِ پنٕنۍ موج بُزرگِس حالتس منٛز۔ اگر ہا میانہِ بایا یہِ موج لوٚبُتھ بُزرگِس حالتس منٛز، اگر یہِ مول ووت ژےٚ نِش، ژٕ اوسُکھ جوان، وۄنۍ کیٛاہ چھُے رب ہیٚچھناوان؟ اللہ، اللہ، اللہ۔ تی ہیٚچھِتھ نیٖرزیو۔ اگر یہِ مول ووت ژےٚ نِش گوٚبریا، اتھ حالتس منٛز، أمِس اوس وۄنۍ ریش تہِ سفید گوٚمُت، أمِس اوس وۄنۍ موج تہِ سفید گوٚمُت۔ اللہ، مگر ییٚلہِ لبہِ ہن ژٕ بُزرگِس حالتس منٛز، کتھ حالتس؟ تلہٕ حض بڑِ بڑِ ون۔ کُس کُس؟ بڑِ بڑِ ونُم۔ أحدهما أو كلاهما۔ یِمو دۄیو منٛز لوٚبُتھ اَکوے یا لٔبِتھ دۄشوے۔ کتھ حالتس منٛز؟ ہتا زُوا وندو، بڑِ بڑِ ؤنِو۔ وۄنۍ کیٛاہ پزِ یورٕ نیٚچوِس کرُن؟ وۄنۍ کیٛاہ پزِ یورٕ اولادن کرُن؟ اللہ، تی ہیٚچھناوان رۄب۔ دپان، بوز وۄنۍ، ژٕ کیٛاہ کریس یورٕ؟ فلا تقل لهما أف ولا تنهرهما۔ اگرے یہِ مول لوٚبُت بُجرٕکِس حالتس منٛز، کتھ حالتس؟ ہتا ٹاٹھیو سٲری ؤنِو۔ مگر یہِ مول کیٛاہ چھُے؟ مےٚ دوٚپ، مےٚ چھُ ٹاٹھہِ نبی، مےٚ وَن تہٕ یہِ مٲلۍ سٕنٛز حقیٖقت کیٛاہ چھِ؟ اورٕ دَپان کٲیناتُک نبی، الوالد، حدیث پاک، الوالد، ہتا یہِ مولا چھُ، ہتا یہِ مولا چھُ، اوسط ابواب الجنہ۔ او، یہِ مولا چھُ جنتہٕ کیو دروازو منٛز مٔنٛزِم دروازٕ۔ تَلہٕ حظ بَڑِ بَڑِ وَن، بیٚیہِ کیٛاہ ووٚن؟ یہِ مول چھُ جنتہٕ کیو مٔنٛزِم دروازٕ چھُ گوٚبریا۔ یِتھ نا لالچہِ منٛز یِکھ۔ یِتھ نا چھنہٕ پردٕ بیٚیہِ۔ اگر بُجرٕکِس حالتس منٛز یہِ مول لوٚبُت، کیٛاہ چھُے جنتہٕ کیو دروازو منٛز؟ وۄنۍ ہا چھُے ژےٚ تامتھ، وۄنۍ ہا چھُے ژےٚ تامتھ۔ خۄش گژھی تہٕ تھاوُن موجوٗد، خۄش گژھی تھاوُن اِستاد ژےٚ تامتھ، خۄش گژھی تہٕ دروازٕ ژھٕنُن ترٛٲیِتھ۔ یہِ چھُ ژےٚ تامتھ وۄنۍ۔ مےٚ دوٚپ، مےٚ چھُ ٹاٹھہِ نبیَس سمجھ نہ حظ یِوان کینٛہہ، یہِ کیٛاہ چھُکھ ونان؟ اورٕ دپان ٹوٹھ نبی، اگر مول ودنووُتھ، اگر ہا مول اوٚش ترٛاونووُتھ، اگر ہا مٲلِس ایٖزا واتنووُتھ، زٲنۍ زِ، زٲنۍ زِ جنتُک دروازٕ پیوٚوُے ؤسۍ۔ ہا میانہِ بایا، تیٚلہِ پیوٚوُے جنتُک دروازٕ ؤسۍ۔ آ، وۄنۍ ہا بٔرۍ تِمو منٛز، ییٚلہِ ہا وۄنۍ وۄتھان آسٮ۪کھ صُبحن، اَمہِ پتہٕ ٲسۍ أمِس پننِس مٲلِس دروازٕ مٕژراوان، بٕڈٕ مٲلِس ٲسۍ یہِ دروازٕ مٕژراوان۔ یہِ دَپہِ یورٕ گٔژھِتھ وۄنۍ، ہتا گوٚبریا، ژٕ نَے اوسُکھ زانٛہہ دروازٕ مٕژراوان۔ دَپیَس، مولو، ہتا میانہِ مولو، از ہا لٔجِم پتہ، ژٕ ہا چھُکھ جنتہٕ کیو دروازو منٛز مٔنٛزِم دروازٕ۔ یورٕ گژھوٕے نہٕ یا بہٕ یِیَس۔ دَپیَس، بابو، آ میانہِ بابو۔ دَپان، اگر مول ناراض گوٚو، جنتُک دروازٕ پیوٚو ؤسۍ۔ أمِس مٲلِس ہا ٲسۍ گژھان، یورَے ٲسِس گژھان، تھلہِ تھلہِ ٲسِس اَسناوان، تھلہِ تھلہِ ٲسِس اَسان۔ آہا، خوشی سان ٲسِس آلو کران۔ ہتا ٹاٹھیا بختہٕ بڑیو منٛزا بنکھ، ییٚتے ہا روزی جنتُک دروازٕ سلامت۔ روٗد نا، روٗد نا۔ تَلہٕ حظ بڑِ بڑِ ؤنِو۔ سٲری ؤنِو حظ۔ روٗدا؟ مگر یۄس یہِ موج چھے، ہا؟ یۄس یہِ، اللہ، اللہ، اللہ۔ یۄس یہِ موج چھے، اگر ہیٚچھِتھ نیرکھ، ہا؟ یہِ کیٛاہ یہِ موج؟ اللہ، اللہ، اے، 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 اے۔ دپان، وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ۔ او، ییٚلہِ بُجرٕکِس حالتس منٛز یہِ موج لبین، یُتھ نہ ظٲلِم بنکھ۔ یُتھ نہ وۄنۍ بُجرٕکِس حالتس منٛز ونکھ پننہِ ماجہِ، زبانہ تھٲیزِ بنٛد۔ یُتھ نہٕ ونیس موجہِ، ژےٚ چھُے نہٕ تگان پکنُے۔ یُتھ نہ دپکھ بُجرٕکِس حالتس منٛز موجہِ، مےٚ آوُے اورٕ یار، ژٕ نَے تٔرۍزِ اور کینٛہہ، کیٛازِ ژےٚ چھے نہٕ تگان کتھٕے کرٕنۍ۔ ہا، ہا، یِتھ نا ماجہِ یِم کتھٕ ونکھ، خبر ماجہِ ما گژھِ دِلس کینٛژھا، ماجہِ ما یِیَس، ماجہِ ما یی ودُن، ماجہِ ما دُکھِ دِل، موج ما دپہِ اولاد کیٛاہ چھُ۔ ہو، یُتھ نا منٛزٕ ماجہِ آسٮ۪کھ دَپان، "موجی، مےٚ سۭتۍ مہٕ پَکھ، ژےٚ چھُے نہٕ تَگُن پَکنُے، ژےٚ چھُے نہٕ پَکنُے تَگان۔" یُتھ نا یہِ تہِ دَپٮ۪س، خبر اَمہِ سۭتۍ ما گژھِ ماجہِ ہٕنٛدِس دِلَس کینٛہہ۔ ہا؟ یُتھ نہٕ یہِ وَنہِ ہَس، کیٛازِ یہِ چھے سۄ موج۔ یہِ چھے سۄ موج، ییٚمِس مُتعلِق پانے خۄداوندِ قدوٗسن ووٚن۔ دَپان، ہو، حملتہ۔ خۄداوندِ قدوٗسن ہیٚچھنوونکھ۔ یہِ موج کیٛاہ چھے؟ ہیٚچھِتھ ہا نیٖرزِ۔ ییٚتہِ نہٕ ماجہِ آسٮ۪کھ دَپان یورٕ گٔژھِتھ، "موجی، یہِ کیٛاہ چھُتھ روٚنمُت؟" ییٚتہِ نہٕ ماجہِ یورٕ گٔژھِتھ آسٮ۪کھ جیٚپھِ لَدان۔ ماجہِ نا ٲزِ زبان درٲزی کران کینٛہہ، ماجہِ نا ٲزِ یورٕ زورٕ کتھ کران کینٛہہ، کیٛازِ یہِ چھے سۄ موج۔ رۄبن ہیٚچھنٲونکھ نا، یہِ چھے سۄ موج۔ مےٚ دوٚپمس، خۄداوندِ قدوٗس، کُس موج؟ رۄب دَپان پانے، حملتہ۔ یاد ٲسۍ تمہِ ساتہٕ کران، یاد ٲسۍ تمہِ ساتہٕ پاوان، حملتہ امہ۔ آ، ژےٚ کتہِ وسی نکھ؟ ژٕ ٲسۍ پیاوناوان صرف دۄہس راتس یہِ یاد، ییٚلہِ موج آسن وٕچھان نا بٕتھِ، اَتے ٲسۍ أسۍ دَپان، "موجی، ژٕ چھَکھ نا سۄے موج؟" رۄبن دوٚپ، حملتہ امہ، اَمہِ ماجہِ چھُس بہٕ پکنومُت۔ ژٕ ٲسۍ یُتُے دَپان، "موجی، مےٚ نَے وَسہِ چون حقٕے نکھٕ۔" اکھ یار آو، یارو منٛز آو اکھ یارا، دوٚپُن، "ٹاٹھہِ نبی صلی اللہ علیہ وسلم، از آوُس سۄ کٲم کٔرِتھ۔" تِژھ کٲمہ کٔرٕم۔ دوٚپنس، "میانہِ یارو، کیٛاہ کوٚرُتھ؟ مے کُن چھُوا سٲری؟ انشاءاللہ یی گاش، انشاءاللہ۔" ہتا کیٛاہ کٔرِتھ آکھ؟ دوٚپُن، "ٹاٹھہِ نبی چشمہٕ ووٚنمَے، از تُجِم پنٕنۍ موج نکھس۔ از تُجِم پنٕنۍ موج نکھس۔ ہتہٕ حض پتھر نہ حض ترٛووُم کینٛہہ۔ پکناوان پکناوان حض گوس پنٕنۍ موج۔ مےٚ دوٚپمس، میٲنۍ موجی بۄن مہٕ وس کینٛہہ۔ ہتا کۭژاہ تُجِتھ یہِ موج، پھِرنٲوٕتھ کپٲرۍ کپٲرۍ۔" دوٚپُن، ٹاٹھہِ نبی لوٚگ سیا ؤنِتھ، بہٕ حض درٛاوُس ننہٕ وورُے۔ پنٕنۍ موج حض تُجِم یِمن شانَے مُبارکن پٮ۪ٹھ۔ مےٚ حض پکنوو تِمو کنیو پیٚٹھۍ۔ تِم کنہِ حض آسہٕ تژٕ۔ تِموٕے تژو کنیو پیٚٹھۍ پکنوو مےٚ پنٕنۍ موج۔ وٕچھ حض میانہِ ٹاٹھہِ نبیو، کیٛاہ گوٚو یِمن پایے مُبارکن۔ واریاہ میٖل حض کٔڑِم۔ وۄنۍ حض آس چٲنِس دربارس منٛز۔ وۄنۍ وَنتم مےٚ ووٚتھا پننہِ ماجہِ ہُنٛد کینٛہہ حق نکھٕ؟ کینٛہہ ووٚتھ ما نکھٕ؟ مگر اورٕ کیٛاہ فرماوان کائناتُک نبی؟ آہا۔ تَلہٕ حض بڑِ بڑِ وَن۔ صلی اللہ علیہ۔ 6 میٖلن چھَنہٕ پکنٲومٕژ۔ 6 میٖلن منٛز۔ ننہٕ وورُے۔ وۄنۍ تِم حظ ٹاٹھۍ نبی، مےٚ ووتھا کینٛہہ نکھٕ؟ نکھٕ ووتھما کینٛہہ؟ اورٕ کیٛاہ فرماوان کائناتُک نبی؟ لعلہ ان یکون بطلقۃ واحدہ۔ آ سوال کرن والیو میانیو یارو، 6 میٖلن پکنوتھا پنٕنۍ موج ننہٕ وورُے؟ ولا بہٕ ونے وۄنۍ کوتاہ ووتھُے نکھٕ؟ ولا وۄنۍ ونے کوتاہ حق گوٚوُے ادا؟ پکھ وۄنۍ، پکھ وۄنۍ۔ آز چھُ اما سوٲلۍ بٔنِتھ۔ یاد کرو میانہِ یارو، سُہ ساتھ کر یاد، ییٚمہِ ساتہٕ ژٕ ماجہِ تھنہٕ پیوکھ۔ اہن حظ، ٹاٹھہِ نبی پیوسے تھنہٕ۔ مگر ژےٚ ما پتہ، خبر میٲنِس بٲیِس ما مٔشِتھ گوٚمُت۔ اوے ما چھُنہٕ تیٚلہِ موج تنہا ترٛوومُت، اوے ما چھُنہٕ تیٚلہِ موج تنہا ترٛٲومٕژ، اوے ما چھُنہٕ تیٚلہِ مول تنہا ترٛوومُت۔ أمِس ما مٔشِتھ گوٚمُت؟ ہاں؟ مٔشِتھ ما گوٚمُت؟ تَلا وَن، مٔشِتھ ما چھُے گوٚمُت؟ ہاں؟ وَن سا، بہٕ ہا پاوَے یاد، مٔشِتھ ما چھُے گوٚمُت؟ ہاں؟ بوز اورٕ کیٛاہ چھُس وَنان۔ شاید، شاید، ان یکون بطلقۃ واحدہ۔ ہتا یہِ ما تَمہِ ساتہٕ ماجہِ چھے کرٛٮ۪کہٕ ژَلان۔ میانہِ بایو، تہِ گوٚو یا مٔشِتھ، ییٚمہِ ساتہٕ 9 رٮ۪تن ماجہِ للنوونکھ بدنس منٛز۔ یِہوٚے چھے نا سۄ موج، ییٚمِس ماجہِ نہٕ وُنہِ آرامٕے یِوان۔ یِہوٚے چھے نا سۄ موج، ییٚمِس ماجہِ نہٕ وۄنۍ کھٮ۪نَے یِوان کینٛہہ۔ وَن میانہِ بایو، یِہوٚے چھے نا سۄ موج، کیٛازِ بدلیوکھ؟ ہتا کیٛازِ بدلیوکھ؟ مٲلے نیتھٕر کوٚرنَے، کیٛازِ بدلیوکھ؟ وۄنۍ چھُکھ نا گرٕ یِونٕے؟ ہاں؟ گرٕ یُن ترٛووتھا؟ موجا چھے وطن وٕچھان آسان، واے میون گوٚبُر کیٛازِ بدلیو خانٛدرُک؟ خداوندِ قدوٗسن ونیاونَے، مٔشِتھ گوٚو یا؟ ییٚلہِ ہا مول رٹہِ ہن بُجرٕ کِس حالتس منٛز، یِتھ نا یَلہٕ ترٛایَن۔ خانٛدر کٔرِتھ بدلیوکھ ہا؟ وۄنۍ چھُکھا دپان مول واتٮ۪م نہٕ کِہیٖنۍ؟ ہو، کتھ کرو؟ وۄنۍ چھُکھا دپان موج واتٮ۪م نہٕ کِہیٖنۍ؟ ہتا یہِ موج آسے وٕچھان آسان۔ یہِ موج آسے وٕچھان۔ اے صحابی، یہِ ما أمِس ماجہِ ژلان چھَنہ تَمہِ ساتہٕ تِم کرٛٮ۪کہٕ نیٖرِتھ، ییٚمہِ ساتہٕ یہِ بچہِ تھنہٕ پٮ۪وان چھُ؟ ژٕ ہا آیاکھ، مےٚ کوتاہ ووٚتھ نکھٕ ماجہِ ہُنٛد؟ شاید آو ووٚتھُے تِمو جھٹکو منٛز اکھ جھٹکہٕ۔ شاید آو ووٚتھُے تِمو کرٛٮ۪کو منٛز اکھ کرٛٮ۪کھ نکھٕ۔ ژٕ آوکھا پرٛژھنہِ مےٚ کوتاہ گوٚو ماجہِ ہُنٛد حق ادا؟